ٹیٹ، ژٕ کیٛازِ ہو پریشان؟ ہتو لگیا ؤنِتھ رات کٮ۪ن ژۄن پٔہرن چھَم نہٕ نِندرِ زۄلہِ کٔرمٕژ۔ اہن، کیٛازِ؟ ہتو یی چھُس سونٛچان، ژٕ نیاوُکھ مےٚ یِمو یہِ ہسا یہِ کتھٕ تلہٕ کٔڑِتھ۔ آ، یہِ کیٛاہ بِچٲر پانہٕ آیا؟ نہ، تیٚلے نے مےٚ۔ سُہ آو بٲجانن۔ تٔمِس کتہِ ٲس پتہ مہدٕنۍ چھِ ییٚتہِ نس بسان؟ اہن، تہِ تہِ چھُ پوٚزُے۔ کتہِ اوسُس پتہ؟ تہِ تہِ چھُ پوٚزُے۔ مان، گیوٗر چھُ مےٚ راتہٕ پٮ۪ٹھ لارِ وُنہِ۔ ٹیٹ، وۄنۍ آو یور مٔنٛزِم یور۔ یہِ گوٚو دَس ووٚتھمُت۔ ژٕ کر تٔمِس فون وَلہٕ۔ اگر ژٕ دَپٮ۪کھ نا، نہ، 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 ہمساین لگہِ یپٲرۍ پتہ نا، دَپن یِمن ہے فلٲنۍ آو گرٕ، یِمو کیٛازِ تُل نہٕ اَتھ دَس؟ بوٗزتھا؟ اہنُو، تہِ یِم چھِ پتہٕ ونان نالس دہل، یِم چھِ پتہٕ ونان واریاہ آسان۔ تہِ چھُ پوٚز، چٲنۍ کتھ۔ نٮ۪صبت دَپن رِجیکٹ کوٚرُکھ، نٮ۪صبت دَپن یِمن چھُنہٕ طاقتٕے کینٛہہ تام، ہُہ یہِ۔ بیٛاکھ چیٖز چھُنہ۔ کیٛاہ؟ لۄکُٹُے چھُکھ۔ ٹیٹ، وٕنہِ نا اوس نہٕ مےٚ خانٛدرس وٲرۍ پٲرۍ۔ وۄنۍ آو مٔنٛزِم یہِ، اَن اَتھ کیٛاہ کرُن؟ تہِ چھِ مےٚ پتہ، نو، بہٕ چھُس ٲخٕر کار، بہٕ چھُس مہدٕ ریش۔ اصلی وٲرۍ ٲس مےٚ۔ مگر یِم چھِ حالات، اتھ کیٛاہ کرو مےٚ چھِ؟ کران ژھۄپہٕ، وٲرۍ ٲسٕے ژےٚ۔ پوٚز ووٚن مےٚ ییٚمے کۄٹھِچ درٕے، بہٕ وَنہٕ ژےٚ اَپُز۔ وۄنۍ پَنُن چھُ یہِ کہِ۔ اچھا، ییٚمچی درٕے۔ چھُکھ پھِرِتھ آسان۔ ییٚمچی درٕے اوس مےٚ وٲرۍ، مگر حالاتو دیُت نہٕ مےٚ اِجازت۔ حالاتو۔ نتہٕ اوس مےٚ گۄڈٕ کرُن۔ وۄنۍ کرٕ بہٕ کٲم، اِنشاءاللہ۔ کٕہٕنۍ پرواے چھُنہٕ۔ بہٕ کرٕ أمِس فون، بہٕ دَپَس، یَڑاو، بہٕ دَپَس، ژٕ کر کٲم تہٕ ژٕ کر، اہنکارٕے ہٮ۪مہوس سیوٚدُے، بہٕ دَپَس، نیر وَنُکھ اَسہِ چھِ ریڈی۔ اہنکار، گۄڈٕ وٕچھ تورٕ تہِ دِ نظر پانہٕ۔ ہتا پتہٕ کیٛاہ، پتہٕ پیٚیی نا ژےٚ وٕچھنہِ گژھُن، بیکل۔ ہتا پانہٕ دِو نظر، دَپٮ۪کھ پتہٕ پگاہ دَپٮ۪کھ یہِ کوٚرُن، تہِ کوٚرُن، پانے کوٚر۔ تا نا، کینٛہہ نا پرواے، مےٚ چھُنہ ژےٚ پٮ۪ٹھ بھروسہٕ۔ ٹھٔہر، بہٕ کرٕ گۄڈٕ کتھٕے۔ ہیلو، وعلیکم سلام۔ بہٕ گوس مہدٕ ریش، ییٚمِس سۭتۍ راتھ ژےٚ جہالت کوٚرُتھ پٔری جی۔ آ، بِلکُل، بِلکُل، بِلکُل۔ ہُزیُن مول۔ آ، کیٛاہ لگس؟ محمد حُزیب۔ محمد حُزیب، ژٕ کر تہٕ کٲم، سانہِ طرفہٕ چھُے بسم اللہ کٔرِتھ ہٲنکار۔ آ، تتھ گٔے معٲفی، جہالتس گٔے معٲفی، مگر ژٕ وَن تِمن، دَپُکھ لٔڑکہٕ چھُ ریڈی۔ مگر یہِ تہِ وَنُس، دَپُس، رٲبطہٕ کر مےٚ سۭتۍ، ہُمِس سۭتۍ کَتھ چھَکھ بٲجانس وَنان، تٔمی۔ آ، کینٛہہ پرواے چھُ، نہ، نہ، تٔمِس کٔرۍزِ نہٕ فون، تٔمِس کٔرۍزِ نہٕ فون۔ چاے دِمَے ژےٚ بہٕ، ژٕ کر مے سۭتۍ کنٹیکٹ۔ بے مول چھُس یِمن، سُہ کُس گوٚو؟ تُل، کینٛہہ پرواے چھُنہٕ۔ نیر ژٕ، وٕچھ ژٕ کیٛاہ وَنی تہٕ مےٚ کٔرۍزِ واپس رٲبطہٕ فونس پٮ۪ٹھ۔ یہِ چھُ ریڈی، أمِس کیٛاہ چھُ کرُن؟ دوٚپ مےٚ، یہِ چھُ یاوٕ ہیٖرو ہیوٗ۔ تُل، کینٛہہ پرواے چھُنہٕ، تُل، تُل ژٕ نیر۔ وۄنۍ کیٛاہ آو لاینہِ پٮ۪ٹھ؟ یہِ دِ نظر، راتھ کیٛاہ کوٚر مےٚ أمۍ ثبوٗت، ثبوٗت، وٕنکٮ۪س کوٚرُن اورَے زارٕ پار۔ أتھۍ چھِ وَنان پٔری، ہتے مےٚ چھِ کٔرمٕتۍ کم کم بٔری، تُہۍ کٕم کَتھ چھِ وَنان؟ یہِ دِ نظر، اورَے کہِ گوٚو مجبوٗر۔ وَلہٕ سا، یہِ تہِ گوٚو جانٕے، توتہِ بَنہِ کامہِ دۄہ۔ گۄڈٕ کَرو کٲم نا، گۄڈٕ کَرو یہِ علی بابنٮ۪ن کَنَن۔ پَکھ سا پانہٕ، نیر سا۔ کیٛاہ ووٚنُے؟ کر تہٕ شٲہی روز، مگر اَکَے چیٖز وَنَے۔ وۄنۍ ٲسۍ یور یور۔ ہتو وُنہِ نَے بہٕ نہ، بہٕ وُنہِ ییٚتۍ۔ مےٚ حظ چھُ زَن ییٚتٮ۪ن یِہوٚے شرٛاہ۔ ہتا مَرُن چھُ ما تہٕ ویٖڈیو کال دۄہَے۔ ہتا لگہِ ہے، یہِ نہٕ پَتہٕ پیکٕے ترٛایَکھ نہٕ، پَتہٕ کَتہِ کَرٮ۪کھ ویٖڈیو کال؟ نہ وۄنۍ ژٕ چھُکھ دَپان تِم چھِ بٔسِتھ کینٛہہ تام اوس وَنان بٲجان ژٕ ناو۔ کینٛہہ پَرواے چھُنہٕ۔ ڈیڈی۔ کیٛازِ عشرت؟ مےٚ چھُ پھیران، مےٚ اوس یَسَن پٮ۪سَن ووٚنمُت، مےٚ کوٚرُکھ صحیح۔ اَے، وُنہِ نے کریاوٕے تہٕ ژےٚ کَتھ اوسُتھ وٮ۪سَن تھوٚمُت پرٛژھِتھ؟ تِمن گوٚو شک نا، مےٚ تھٲو واٹس ایپس ڈی پی لڑکہٕ سٕنٛز، تِمن گوٚو شک، تِمو کَرِ میسیج، دوٚپُکھ، "یہِ کُس، یہِ کُس؟" مےٚ دوٚپُس، "مےٚ رٔٹٕکھ أمۍ سٕے سۭتۍ کَتھ۔" ہے، تیٚلہِ وۄنۍ یہِ گژھان تہِ گژھان رُتُے۔ ییٚمۍ ووٚن پٔری جی، دوٚپُن، "سُہ چھُ جٲہِل، تٔمۍ سُنٛد سُہ فادر۔" مےٚ سوٗنٛچ أتی، یہِ لڑکہٕ کیٛاہ آسہِ؟ سُہ تہِ آسہِ ہا کٔمیٖن، خراب لڑکہٕ۔ یہِ گوٚو اصٕل۔ تٔمۍ دوٚپ، دوٚپُن، تِمو کٔر جہالت تہٕ مےٚ کوٚرُکھ أتھۍ سۭتۍ نکار۔ چلو، ٹوٹھ۔ أسۍ ہے بچے، مہ ہےٚ ژٕ ٹینشن، نَے وَلہٕ وۄنۍ یہِ چٲنِس قٕسمتس آسہِ، تہِ واتہِ۔ ژٕ کیٛازِ گٔیَکھ کمزور؟ مےٚ بوٗز ژےٚ چھُتھ اَکی لٹہِ بتہٕ کھیوٚمُت، ژےٚ ترٛیٚیہِ لٹہِ ٲسٕکھ کھٮ۪وان۔ ٹوٹھ صٲب، اِنسلٹ گوٚے نا۔ کینٛہہ نہ حظ چھُنہٕ پرواے، یہِ کیٛاہ اِنسلٹے چھُ؟ ڈیڈی، تۄہہِ چھُوا پتہ؟ کیٛاہ؟ مےٚ اوس تھوٚمُت فیس بُکس نا میریڈ، تتھ اوس نہٕ گۄڈٕ سنگل، مےٚ تھایو پتہٕ میریڈ۔ اچھا، دپ فیس بُکس پھٲلایاوُتھ ژےٚ اورٕ یہِ ہُہ سنگل میریڈ۔ اہن وُنے کتھٕے ٲس چلان، ژےٚ کتھ ہۄپٲرۍ کھالُن یہِ سٲرسٕے؟ بِذٲتی چھِ تتے أچھ لٔجمٕژ اتھ۔ ٹوٹھ صٲب، مےٚ باسان، تپٲری۔ ٹوٹھ صٲب، مےٚ باسان وۄنۍ تھاوہوس پرٛوسیسِنٛگ۔ آ، یِہوٚے گٔے جان۔ ژےٚ کٔرٕتھ اصٕل کتھ۔ چھُنہ ٹھیٖک؟ اصٕل کتھ کٔرٕتھ ژےٚ لگی۔ ٹٔٹھۍ صٲب کُس تام آو۔ اما، ییٚمِس کیٛاہ کٲمہ ییٚتہِ؟ وعلیکُم السلام۔ کیٛاہ سا وارٕ پٲٹھی چھِو حظ علی باب؟ اہن حظ ٹھیٖک۔ پٔری، ژٕ چھکھے ٹھیٖکٕے؟ ہتہٕ حظ شُکُر، شُکُر پروردگارس کُن۔ ژےٚ کیٛاہ زُلُف پھِرمٕتۍ آز پتھ کُن؟ ہتہٕ حظ کیٛاہ حظ وَنان، یہِ حظ مُبارکٕے نے کوٚرُتھ مےٚ، گاو حظ پیٚیہِ کالہٕ۔ گاو حظ پیٚیہِ کالہٕ۔ پیٚیہِ، مےٚ دوٚپ ژےٚ ووٚنُتھ پیٚیہِ تہٕ۔ ہتا پیٚیہِ نہ، ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھ ہمیشہِ بوزان غلط۔ پتہٕ سُہ ویژھِ بجہِ بِچور، مےٚ گوٚو سخت خۄش۔ سُہ اوس پتہٕ لیوان ییٚتہِ، یتھ روٗد سٹایل۔ ژےٚ کیٛاہ گوٚوُے؟ مےٚ تہِ روٗد نہٕ یہِ مس زانٛہہ سیوٚد۔ مےٚ باسان بہٕ تہِ یِمہٕ ژےٚ سۭتۍ دیٛاناوِتھ پھش۔ ہتہٕ حظ سٹریٹنر تہِ پٔتی۔ وۄنۍ ییٚلہِ وارٕ کارٕ مہرازی گژھِ نا، گۄڈٕ سوٗزیون توٗرۍ تٔتی پٲراوُن۔ کُس مہراز؟ ہتہٕ حظ یِہوٚے حظ لڑکہٕ۔ کُس لڑکہٕ؟ کٲشِر پٲٹھۍ یُس یور اَنہون۔ تۄہہِ سُہ رِجیکشنس منٛز تھوٚو۔ ژےٚ دوٚپُتھ تٔمۍ کٔر جہالت۔ ہتہٕ حظ روز حظ خۄش۔ تیٚلہِ حظ لٔڑو اَنہِ کُنہِ جایہِ مِٹھٲے أنۍ مےٚ ترٛٲوٕس ہلمس منٛز۔ یہِ حظ گوٚوُے خانٛدر صحیح۔ آ، بہٕ زن ترٛاوے ژےٚ ہلمس منٛز، یتھ ہے گگڑو زٔدۍ کٔرمٕتۍ تِمے ؤسۍ پٮ۪ن۔ ژےٚ کیٛاہ گوٚوُے بے ربطہ؟ یہِ چھُ فیشن۔ ژےٚ کیٛاہ گوٚوُے؟ یہِ گوٚو فیشن۔ اچھا، یہِ چھا فیشن؟ ہتہٕ حظ تیٚلہِ کیٛاہ حظ، یہِ چھُ فیشن، یہِ تہِ چھُ ییٚتٮ۪ن، ییٚتٮ۪ن۔ وٕچھ حظ، یہِ حظ چھُ فیشن۔ آیہِ حظ میانٮ۪ن دُشمنن، اورٕ حظ چھِ گوٗلۍ 70,000 پٮ۪وان۔ کھیٚیہِ کتھ، دوٚپمَے بدلاو چیپٹر، ژےٚ آے پاے۔ کیٛاہ چھُکھ ونان؟ کیٛاہ؟ لڑکہٕ چھُے ریڈی، تٔمۍ کوٚرُے مےٚ فون، یِہوٚے یُس مےٚ ہووُے۔ ژےٚ أمۍ کیٛاہ ووٚن؟ ژٕ چھَکھ آسان کالہٕ وَنان اَکھ کَتھ، صُبحن بیٛاکھ۔ تہِ نہٕ حظ، اَتہِ حظ تِمن حظ گوٚمُت تھوڑا ہمسایتس منٛز مسلہٕ، تِمو ووٚن مےٚ أنٛدی۔ دوٚپُکھ، اَسہِ چھُکھ منظوٗر۔ یہِ لَگہِ یہِ ؤنِتھ عشرت۔ گژھ خۄدا کٔرنے بجا۔ دوٚپمَے یَپٲرۍ حظ، ترٛاو حظ مےٚ چَندَس اَتھٕ، کر حظ مےٚ دِل خۄش۔ کَتہِ ییٚتہِ نَے چَندَے؟ ژےٚ کیٛاہ گوٚوُے؟ مےٚ کَتہِ چھِ چَندٕ؟ دوٚپمَے پنٛنِس چَندَس۔ ژٕ کیٛاہ ؤرِو ٹِنٛگیو بوزان؟ اَتہِ کیٛاہ؟ اَتہِ ترٛاو حظ وۄنۍ، دِ حظ وۄنۍ کینٛہہ اَتہِ۔ ییٚتنٕے چھُ۔ ہتہٕ حظ مےٚ دوٚپُے کینٛہہ دِ حظ مےٚ چاے۔ چاے؟ چاے، چاے پیالہ۔ ہتہٕ حظ سۄ چاے نہٕ، ژٕ کِس گوٚوُے پھوٚس کھالکھ؟ مےٚ نہٕ حظ ووٚنُے سۄ چاے، لیپٹن چاے، مےٚ چھِ بنٛد، مےٚ چھِ دنٛد خراب۔ مےٚ دوٚپُے پونٛسہٕ دِ چاے۔ پونٛسا کِنہٕ چاے؟ اَکوے چیٖزا وَن۔ ہتہٕ حظ کُس حظ مُصیٖبت، دوٚپمَے چاے دِ۔ ہے، گٔژھِنۍ یَتھ کینٛہہ سیٚزرا، ژٕ چھَکھ تمبلان، یہِ کیٛاہ، ییٚتہِ یہِ گوٚو صحیح، ژٕ کر تہِ کٲم۔ صحیح گوٚو نا؟ اَکھ مِنٹ۔ أسۍ اَنہون لٔڑکہٕ یوٚتَن وارٕ کار، تَمہِ دۄہ کَرَتھ ژٕ بہٕ خۄش، بہٕ دِمَے ژےٚ لیکھِتھ ہُہ۔ وَلہٕ حظ، بہٕ کَرَس یہِ کہِ فون۔ کیٛاہ؟ بہٕ حظ کَرَس فون حظ، کَرَس تیٚلہِ حظ۔ میونُے فون نِوان۔ نہ، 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 یہِ چھُ پَنُن، ژےٚ چھُے نہٕ بوزنہٕ یِوان۔ بہٕ وَنَے أمِس، بہٕ دَپَس لٔڑکہٕ اَنُن سَمکھٕنۍ، ٹھیٖک چھُ وٕ؟ ژےٚ چھُے یہِ منظوٗر؟ اَہَن حظ، ٹھیٖک۔ تٔتی وٕچھن برونٛٹھ کَنہِ، وۄنۍ کِس کَرو اَتھٕ پیٚٹھی؟ تیٚلہِ ٹھیٖک چھُ، وۄنۍ تہِ گٔے کَتھ دَہَن کَنَن۔ یِمَن ؤتھۍ زِ کینٛہہ نَرٮ۪ن نا سفید کینٛہہ، یِم چھِ تہٕ یَپٲرۍ حظ ژھۄپہٕ یِمَن کَرو ویکٕس۔ تَلے ژھۄپہٕ کٔرِو۔ تاپہٕ سۭتۍ۔ تَلے ژھۄپہٕ کَر وۄنۍ، ژےٚ کیٛاہ گوٚوُے؟ وعلیکُم سلام، السلام علیکُم۔ وارٕ پٲٹھی چھِو حظ، دٔرۍ پٲٹھی؟ اَدٕ حظ شُکر حظ پروردگارس کُن۔ اہن حظ لَسُن ژٕ، کینٛہہ پرواے نہٕ۔ اہن بہٕ چھُس تٔتی۔ ہتہٕ مُبارک حظ چھُو۔ آ، ژٕ کَرٮ۪کھ اَکھ کٲم، أمِس دَپٮ۪کھ أمِس لٔڑکَس حُذیف صٲبَس، محمد حُذیف۔ أمِس ؤنۍ زِ ریڈی روزُن، پگاہ 9 بجے سَمکھِ پھلٲنۍ جایہِ۔ تَنہٕ آو پارکہِ منٛز ہوٚتٮ۪ن نٮ۪برٕ۔ نہ، نہ، گرٕ نہٕ کِہیٖنۍ آز تہِ۔ تُل لگس وۄنۍ تہِ ضروٗر۔ ہے، أمِس دٔپۍ زِ شیٖرِتھ پٲرِتھ یُن اَصٕل پٲٹھۍ۔ ہیٖرو چالے چھے أمِس۔ تُل لگے تُل۔ بِہِو پروردگارس حوالہٕ۔ تُل لگے ژےٚ آے پاے۔ روز سا خۄش، وَلہٕ سا مۄکلاو سا وۄنۍ میون دِل تہِ کر سا خۄش۔ یہِ چھَم نا کوٗر، لگہِ ہا ییٚتہِ ترٛاو ییٚمۍ ہردن ژٔٹِتھ۔ دوٚپمَے دِل روزِ ہم ڈانٛجہِ، وٲنِج کَرِوم کھانٛجہِ، تُہۍ کیٛاہ کَران؟ گٔے ؤنِتھ، وٕچھ کوٗر خانہٕ موج ٲس۔ ہتے ییٚمہِ سۭتۍ چھُ گرِ پٮ۪ٹھ یُن لٔڑکہٕ، ژےٚ کیٛاہ گوٚوُے؟ اَڑے اَسہِ ژٔلۍ نہٕ یِمے ڈرامہ، مےٚ بوز نیرے یَپٲرۍ حظ۔ دوٚپمَے یَپٲرۍ علی بابا بہٕ نیرٕ۔ کوٚت؟ گرٕ گژھنہٕ۔ کیٛازِ؟ ہتے وۄنۍ کیٛاہ کَرٕ ییٚتہِ، مےٚ چھِ کٲم۔ اَسہِ کَرناو ژھۄپہٕ۔ تَلہٕ کٔرِو ژھۄپہٕ، بہٕ لَگو وۄنۍ تہِ۔ تھاے وۄنۍ یَپٲرۍ، یَپٲرۍ عشرت، یَپٲرۍ زوٗن۔ تھاو وۄنۍ مٔکھٕر لاگُن، تھاو وۄنۍ، سُہ یی گرے۔ دوٚپمَے سُہ یی گرے۔ وۄنۍ کیٛاہ ووٚنتھس؟ صُبحس 9 بجے۔ صُبحس 9 بجے؟ اہن، ہے، یپٲرۍ اصٕل پٲٹھۍ روٗزِ۔ وۄتھ روز ریڈی تہٕ وۄنۍ کیٛاہ؟ دوٚپمَے پٔری جی، تٔمِس چھا سۭتۍ تورٕ کانٛہہ؟ ہتے کٕہٕنۍ نہٕ، سِنگل، اونلی ون پٔرسن۔ ژٕ تہِ اونلی ون، سُہ تہِ اونلی ون۔ ژٕ کیٛاہ گوٚو؟ سہیلی وہیلی کانٛہہ سۭتۍ؟ No one, nobody will talk, anybody will dictate. Pin drop silence. یِم وَنن ادلہِ بدل تتہِ یہِ۔ یہِ کَمہِ زمانٕچ کوٗر؟ ژٕ کیٛاہ یِم اَصٕل پٲٹھۍ لگے وۄنۍ زُو وَندَے ژےٚ آے پاے، دوٚپَے کَتھ کٔرۍ زِ بَڑٕ تٔمیٖز سان۔ ہَتہٕ حظ کٔرِتھ، نہ حظ کٔرِتھ کَتھ۔ وۄنۍ دَپی ژےٚ سُہ، تُہۍ کیٛاہ حظ کَران؟ دٔپِس، أسۍ حظ چھِ بِہِتھ، أسۍ نہ حظ چھِ کٲمٕے کَران۔ پٔری جی، مٲے مۄکلے کَرتام، ژٕ کیٛازِ یہِ مٲے ماران تہٕ ہَتہٕ حظ کھیٚیہِ حظ کَتہِ، یہِ حظ چھُ مےٚ عادت۔ اچھا۔ دوٚپمَو حظ پٔری جی۔ ہَتَے وَنہِ I am discipline. تہِ کیٛاہ گوٚو؟ اچھا، مطلب، یہِ چھُ پڑھا لکھا۔ ہتے تی نا ووٚنُے، دَپان مےٚ چھُ ادب، ڈِسپٕلِن گوٚو مطلب بہٕ چھَس بَڑٕ ادب دار۔ ژےٚ آے پاے۔ ادب چھَس نا بٕے۔ ادب چھکھٕے ژٕے۔ ہتے کی گوٚو، دَپ ادب چھُم۔ یہِ کیٛاہ چھَکھ وَنان ویٖرِو؟ تُہۍ کیٛاہ ہے، ژےٚ کَتہِ تَری فِکرِ؟ ہتے دَپان ٲسۍ پڑھا لکھا چھکھا ژٕ کِنہٕ یہِ؟ اچھا، دِیِو مےٚ اِجازت۔ نیر۔ اوکے، باے۔ وۄتھ عشرت۔ ریڈی روٗزِو 9 بجے صُبحس۔ ہتے یہِ نہٕ وۄنۍ ژٕ یی ہے سۭتۍ۔ یپٲرۍ دیٖزیو ڈون پھَش، ییٚتے گگر مینٛگنہِ۔ السلام علیکم بھائی جان۔ وعلیکم السلام۔ ٹھیک ہو؟ اچھے سے؟ اچھے سے، اچھے۔ ارے یار، میرے کو کٹائی کرنی ہے۔ کوئی بات نہیں، ہو جائے گی۔ ہاں، ایک دم اچھی والی۔ اچھا، اچھا، ہو جائے گی۔ چلو۔ ٹھیک ہے۔ کس پہ بیٹھنا ہے؟ اس پہ یا اس پہ؟ ہاں۔ چلو، ٹھیک ہے۔ کیا کیا کرنا ہے؟ میرے کو سیٹنگ کرنی ہے، ویڈنگ کرنی ہے، تھریڈنگ کرنی ہے، شاپنگ کرنی ہے، سب کچھ یہیں سے ہو جائے گا، سب ہو جائے گا۔ چلو، کرو سٹارٹ۔ اوہ، سمارٹ کیٛاہ گوٚو؟ وۄنۍ گوٚو اَمہِ کھۄتہٕ زیادٕ سمارٹ گژھٕ بہٕ، ییٚلہِ بہٕ کٹٲے کرٕ۔ ٹھیک۔ بھائی، کتنا کماتے ہو؟ بس کچھ نہیں، کام وام نہیں ہے، دن میں 2500، 3000 کماتے ہیں بس۔ 3000؟ پھر بولتا ہے کچھ نہیں۔ کہاں ہے، کام ہی نہیں۔ بِہِتھ چھِ شُرۍ، منٛدچھان تِم۔ تِم چھِ دَپان، گۄڈٕ والو أسۍ پانَس سٹایل، اَدٕ کَرو یہِ کٲم۔ ہیلو۔ ہاں، بولا تھا نا میں نے، اس کو بچے کو ٹنکل کرنا ہے، اس کو فیور تھا، آپ نہیں سمجھتے ہو، آپ کو کیا ہو گیا ہے؟ ہاں؟ ایسا کیوں کرتے ہو؟ جب میں بولا آپ کو ٹنکل کرنا ہے تو کرنا ہے اس کو ٹنکل۔ پھر آپ کو بولا میں نے، اسی لیے اس کو، وہ بیمار ہے، فیور ہے اس کو، آپ سمجھتے نہیں ہو بات کو۔ ارے تمہیں بول رہا تھا، تم سمجھتے نہیں ہو یار بات کو، تمہیں بولا اس کو ٹن مارنا ہے، بچہ بیمار ہے، سمجھ میں نہیں آتا ہے تمہیں۔ ہاں، کتنے ٹائم میں کرو گے؟ آ جاؤ، بھیج دو، بھیج دو، جلدی بھیجو۔ ہاں، ہاں۔ ارے سمجھتے نہیں یار تم بات کو، کیا کرتے ہو یار؟ تمہیں بولا جاتا ہے کچھ، کرتے ہو کچھ۔ تمہیں 50 بار بولا میں نے کہ بھائی اس کو ٹن مارنا ہے، بچہ بیمار ہے، اس کو فیور ویور ٹھیک ہو جائے گا۔ ارے یار، زیادہ نہیں کاٹنا، بال رکھنا آگے سے بہت اچھا رکھنا ہے۔ اچھا، اچھا۔ ہاں۔ ہاں۔ اچھا، پھر یہ مندا ہے کام۔ ارے میرے سر پہ کام ٹھیک ہے؟ ہاں، ہاں، ٹھیک ہے۔ اچھا، چلو، چلو، کرو آرام سے۔ ارے بھائی، یہ کیا کیا؟ ارے یار۔ ارے، آپ نے تو ٹکلا بنا دیا مجھے۔ میں نے بولا تھا سائیڈ میں کٹ مارو، آپ نے کیا پورا کا پورا ہی صاف کر لیا؟ بخار تھا بچے کو، میں بچے کو ارے، بچے کو بخار تھا، میرے کو کیا قصور تھا؟ آپ کو ہو گیا، اب سوری۔ یار۔ اب ہو گیا غلطی، سوری۔ اب کیا کروں گا میں عشرت جان کو؟ سکن ریجیکٹ۔ میں بات کر رہا تھا فون پہ۔ اچھے سے، آ، گۄڈٕ کٔرۍ زِ میٲنۍ کٲم، پتہٕ کٔرۍ زِ اچھے سے، برے سے کٔرۍ زِ یا اچھے سے کٔرۍ زِ۔ اب کرو پورا کا پورا ٹکلا۔ ہاں، اٹھاؤ یہاں بھی۔ یہِ کیٛاہ، یِہوٚے گُلشن گرٛووان ہیوٗ بنیووُس بہٕ۔ اَے کیٛاہ گوٚو؟ 4 بج گئے، مکتا نہیں ہے، یہ جنگل ہے کیا؟ کیا ہے یہ؟